او، مو کر پاگل، یہِ ووٚنُے نا، ما، تٔمۍ سا ووٚن مےٚ۔ اے، صُبحٲے صُبحٲے اَنان خۄشکَتھ تُلِتھ ییٚتہِ۔ ذلیٖل کیٛاہ تام۔ مو، مےٚ نا آے نہٕ فون کرنہٕ۔ مےٚ چھےٚ نا پَے پاگل۔ اے، مےٚ کَتہِ ٲس پَے، ساری غلطی گٔے، غلطی گٔے۔ مےٚ چھےٚ نا پَے پاگل۔ او، معٲفی گٔے۔ مےٚ چھےٚ نا پَے۔ اَدٕ معٲفی گٔے۔ اے، بار دَپان مےٚ بیٚیہِ بوٗزُے نا۔ معٲفی۔ پبلِکَس تہِ نہٕ کینٛہہ۔ ہاں، ہیلو۔ او، جعفر صٲب، زنٛگہٕ۔ زنٛگہٕ مےٚ کھول۔ دَپان ژٕ کیٛاہ کَرَکھ؟ مَر۔ مَرکھا؟ ٹچ کر۔ ارے۔ ژٕ مےٚ پُلیٖس اَنان، رُک ژٕ، ژٕ مےٚ پُلیٖس اَنان۔ نیر۔ ژٕ ہا بیٚیہِ ہو۔ ژےٚ بیٚیہِ ژےٚ ٹھیٖک۔ رازق صٲب، ژےٚ چھا پَے؟ کیٛاہ، کیٛاہ؟ بہٕ وَنہٕ ژےٚ اَکھ زِندگی ہُنٛد اَکھ واقعہ۔ تُلہ وَن۔ سَنہٕ 1900۔ 1900؟ 1500 کٔژَس؟ یہِ 1519س منٛز۔ 1519۔ 1519 واقعہ چھُ۔ شیٖشہٕ اوس نہٕ وُنہِ درٛامُت۔ شیٖشہٕ؟ شیٖشہٕ اوس نہٕ وُنہِ درٛامُت کِہیٖنۍ۔ کٲنٛسہِ ما ٲس پَیی شیٖشہٕ کیٛاہ چھُ؟ بہٕ گوٚوُس جنٛگلَس منٛز، مےٚ وُچھ تَتھ شیٖشہٕ۔ مےٚ وُچھ تَتھ منٛز پَنٕنۍ شکل، مےٚ کوٗتاہ ٹوٹھ لوٚگ سُہ، مےٚ اوٚن سُہ گَرٕ۔ خۄش لوٚگ۔ وۄنۍ چھُس وٕچھان کالہٕ تہِ تَتھ منٛز شکل پَنٕنۍ تہٕ صُبحن۔ کران کَتھ شیٖشَس؟ کران کَتھٕ شیٖشَس سۭتۍ۔ اما اَکہِ دۄہ وٕچھ میٛانہِ زنانہِ، تٔمِس گوٚو شک۔ ژےٚ چھے پَیی زنانَن ہٕنٛز، تٔمِس گوٚو شک۔ شک پرٛابلِم۔ اَوا، مےٚ تھوٚو شیٖشہٕ پَتھر، بہٕ یُتھُے نٮ۪بر درٛاوُس، سۄ آیہِ پٔتۍ۔ تٔمۍ یُتھُے تُل شیٖشہٕ، سۄ چھِ وٕچھان تَتھ منٛز اَنان تٔمِس پَنٕنۍ شکل۔ وٕچھ، اچھا، یِہوٚے چھِ سۄ رانٛٹَس ہِش کھٔر کۄس تام خانٛدار۔ اَدٕ مےٚ ما پَتہ، سۄ گٔمٕژ ماجہِ نِش۔ آ۔ اَدٕ تٔمۍ ہوومُت ماجہِ تہِ سُہ شیٖشہٕ۔ تٔمۍ دوٚپمَس، اَدٕ یِہوٚے چھِ سۄ بٕڈِنۍ، ژٕ دِ نظر أمۍ سُنٛد عمر کۭژاہ آسہِ تہٕ ییٚمۍ سٕنٛدۍ کرتوٗت وٕچھ۔ ہے۔ وۄنۍ کیٛاہ کَرو؟ پٔزی یو۔ اَدٕ کیٛاہ پٔزی ہے یار۔ ژےٚ چھے زنان رانٛٹَس۔ پَتہ کیٛازِ کیٛاہ؟ خاش کیٛاہ چھے؟ بٕڈِنۍ۔